السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یتھ ویڈیوس منٛز چھِ أسۍ دوستو کتھ کرن وٲلۍ سیٖرت جانس متعلق، یعنی کیٛاہ انفارمیشن چھِ فی الحال یِوان سوپورٕ پٮ۪ٹھ سیٖرت جانی باڈی متعلق، یعنی باڈی چھا تتہِ گارن وٕنہِ، سٔرٕچ آپریشن چھا چلان، یعنی کیٛاہ نیوز چھِ اتھ بارس منٛز یِوان۔ یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن ناو چھُ کٲشُر بوے۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، 16-17 دۄہ برونٛہہ کرے سیٖرت جانن خودکُشی، یعنی پننہِ زندگی کٔرِن ختم، یعنی سوپرس منٛز لگایہِ تٔمۍ دٔریابہِ جہلمس منٛز وۄٹھ، یعنی پتہٕ لٔج نہٕ تٔمۍ سٕنٛز باڈی اتھِ کِہیٖنۍ۔ آپریشن اوس چلان، سٔرٕچ آپریشن اوس تتہِ چلان، SDRF team تہِ ٲس گرن، مگر تٔمۍ سٕنٛز باڈی لٔج نہٕ اتھِ کِہیٖنۍ۔ آز گٔے تقریباً 17 دۄہ، وٕنہِ لٔج نہٕ تٔمۍ سٕنٛز باڈی بالکل اتھِ کِہیٖنۍ۔ تقریباً کوٚرُکھ 5 دۄہ برونٛہہ تہِ سٔرٕچ آپریشن بنٛد۔ پننہِ کِنۍ آیکھ تِمو کشمیٖرس منٛز ہر کُنہِ جایہِ ایکسپٲرٹ گارنہِ باڈی، یعنی ییٚلہِ کانٛہہ نفر آبس لگایہِ وۄٹھ، سُہ کوٗتاہ دوٗر چھُ گژھان، مگر تِمن آو نہٕ بالکل سمجھی، یعنی تِمو کٔرِکھ واریاہ کوٗشِش پننہِ کِنۍ، مگر سیٖرت جانی باڈی لٔج نہٕ اتھِ کِہیٖنۍ۔ پتہٕ کوٚرُکھ کینٛہہ دۄہ برونٛہہ تتہِ سٔرٕچ آپریشن بنٛد، یعنی کینٛہہ نفر چھِ وٕنہِ تہِ گاران منٛزٕ منٛزٕ سیٖرت جانی باڈی، مگر باڈی چھِنہٕ بالکل لگان اتھِ کِہیٖنۍ۔ بیٚیہِ کٔرۍزیو خۄدا صٲبس کُن یِہوٚے دُعا کہِ سیٖرت جانی باڈی گژھِ جلدی اتھِ لگٕنۍ۔ بیٚیہِ گژھِ ہمیشہ کرٕنۍ تِمن ہیلپ یِمن سٲنۍ ضروٗرت آسہِ۔ لوکلٹی منٛز گژھِ وٕچھُن کانٛہہ ما چھُ حاجت مند، تٔمِس کرو ہیلپ۔ خۄدا صٲب کرِ اَسہِ مدد۔ وۄنۍ دِیِو مےٚ اجازت۔ خدا حافظ۔